السلام علیکم، ڈاکٹر نجم چھَس وَنان۔ أزکِس یَتھ ویڈیوَس منٛز وَنہٕ بہٕ تۄہہِ خاص طور سے أتھۍ تکلیٖفَس مُتعلِق، یَتھ أسۍ وَنان چھِ حظ سلیپ ایپنیا۔ تہٕ کٲشِر پٲٹھۍ تہِ چھُنہٕ اَتھ کانٛہہ ناوا کِہیٖنۍ، تہٕ وۄنۍ گوٚو اَتھ ہٮ۪کو أسۍ ؤنِتھ حظ کھرٛۄکھ ترٛاونٕچ بٮ۪مٲرۍ۔ تہٕ یُس یہِ کھرٛۄکھ ترٛاوُن چھُ آسان حظ، یہِ نارمل چھُنہٕ آسان کینٛہہ۔ یِتھ کٔنۍ کہِ اَسہِ برٛونٛہہ ٲسۍ باسان کہِ کھرٛۄکھ ترٛٲو، اَمیُک مطلب گوٚو کہِ فِکِر چھَنہٕ کِہیٖنۍ دُنیہِچ، نِندٕر چھِ بَڑٕ گہرٕ۔ تہٕ مگر سُہ کَتھ پوٚز چھَنہٕ حظ کِہیٖنۍ۔ ؤلِو بہٕ ہاوٕ تۄہہِ اَکھ ڈایگرٛام۔ تہٕ یَتھ ڈایگرٛامَس منٛز ہاوٕ بہٕ تۄہہِ کہِ ییٚلہِ اِنسان چھُ شۄنٛگان راتلہِ، کِتھ کٔنۍ چھُ یہِ ہٮ۪کان حظ شاہ کھٲلِتھ تہٕ وٲلِتھ۔ وۄنۍ دۄہلہِ تہِ ییٚلہِ أسۍ ہُشار چھِ آسان، أسۍ چھِ شاہ کھالان والان، سون ذہن تہِ چھُ ہُشار آسان، جسم تہِ چھُ ہُشار آسان۔ مگر راتلہِ ییٚلہِ أسۍ شۄنٛگان چھِ حظ، یہِ نِندٕر تہِ چھُ اَکھ خۄدا تعالیٰ سُنٛد اَکھ بَڑٕ اَکھ حظ عجیٖب و غریٖب قٕسمُک اَکھ مِرَکلٕے وَنو کہِ کِتھ کٔنۍ چھُ یہِ اِنسان ییٚلہِ راتَس چھُ شۄنٛگان، یہِ چھُ بے خبر آسان، أمِس چھَنہٕ پَے آسان کِہیٖنۍ۔ وۄنۍ گوٚو دٮ۪ماغ یُس چھُ آسان حظ، دٮ۪ماغُک کینٛہہ حِصہٕ چھِ آسان، یِم تہِ چھِ آسان آرام کَران، ریسٹ کَران، شیٚنٛگِتھ، تہٕ کینٛہہ حِصہٕ یِم چھِ آسان حظ، یِمَن خاص طور سے یہِ کٲم چھِ آسان کہِ سون جسم روزِ نا زِندٕ، تِم حِصہٕ چھِ حظ بالکل کٲم کَران۔ ذہنُک سُہ حِصہٕ یُس اَتھ دِلَس چھُ تھاوان چالوٗ تھاوان، تہٕ سُہ چھُ آسان حظ ہُشار۔ تَمی سۭتۍ چھِ سٲنۍ دِلٕچ دھڑکن چالوٗ روزان، دِل چھُ پَکان، سون یہِ حظ یِم چھٲتۍ یۄس چھِ، یہِ چھِ پَنٕنۍ کٲم کَران۔ اَمہِ چھاتہِ ہِنٛز کٲم کَرنہٕ سۭتۍ چھِ أسۍ ہٮ۪کان شاہ کھٲلِتھ تہٕ وٲلِتھ۔ جسمٕکۍ باقٕے حِصہٕ تہِ چھِ پَنٕنۍ کٲم کَران۔ میادٕ چھُ، أسۍ چھِ آسان شیٚنٛگِتھ، مگر میادٕ چھُ پَنٕنۍ کٲم کَران، یہِ چھُ ڈایجسٹ کَران حظ۔ کِڈنیٖز، گۄردٕ، یِم تہِ چھِ پَنٕنۍ کٲم کَران۔ یِہِنٛز کٲم چھِ آسان یہِ خوٗن سون صاف کَرُن حظ۔ یِم چھِ پَنٕنۍ کٲم کَران۔ أچھ بَلے چھِ آسان حظ اَسہِ شیٚنٛگِتھ، تہٕ وۄنۍ گوٚو کَن یِم چھِ، یِم تہِ چھِ آسان تھوڑا سا شیٚنٛگتھٕے پَہَن، تہٕ اگر زیادٕ بَڑِ آواز گژھِ، تَمہِ سۭتۍ چھِ أسۍ ہُشار گژھان۔ تہٕ مگر یِم سٮ۪نسٕز یِمَن أسۍ چھِ وَنان، یعنی کہِ أچھ، کَن، یہِ حظ ٹیسٹ، یِم سٮ۪نسٕز یِم چھِ آسان، یِم چھِ آسان ژھۄپہٕ کٔرِتھ، یِم تہِ چھِ آسان راتَس آرام کَران۔ ییٚلہِ اِنسان شیٚنٛگِتھ چھُ آسان، تہٕ یہِ چھُ حظ، أمۍ سٕنٛز بریٖدِنٛگ چھِ چالوٗ روزان، أمۍ سُنٛد ذہنُک سُہ حِصہٕ چھُ یَتھ جسمَس حظ آگٲہی دِوان، اطلاع دِوان کہِ ژٕ تھاو پَنٕنۍ یہِ شاہ کھالنٕچ والنٕچ کٲم جٲری۔ تہٕ تَتھ منٛز چھِ أسۍ وٕچھمُت، اگر آسہِ تۄہہِ، ییٚلہِ بیٚیِس اِنسانَس کُن چھُ وٕچھان شیٚنٛگِتھ، تہٕ یہِ چھُ آسان شیٚنٛگِتھ، تہٕ مگر شاہ چھُ آسان حظ أمِس نستہِ کِنۍ کھسان تہٕ ٲس کِنۍ چھُ یہِ شاہ ترٛاوان، کم سپیٖڈَس منٛز، مگر شاہ ہٮ۪نُک یُس یہِ سلسلہٕ چھُ، یہِ چھُ جٲری روزان رٲتۍ راتَس۔ تہٕ ؤلِو، یہِ ہاوٕ بہٕ تۄہہِ حظ یہِ یَتھ یہِ ڈایگرٛامَس منٛز۔ چھُ اِنسان، بوٗزِو تُہۍ، ییٚلہِ یہِ شیٚنٛگِتھ چھُ آسان حظ، تہٕ یہِ بلوٗ لٲن یۄس چھِ، یہِ چھُ شاہ آسان حظ، یعنی کہِ ہوا، ایئر۔ تہٕ یہِ چھُ نستہِ کِنۍ، وٕچھِو تُہۍ، چھُ شاہ کھالان حظ۔ تہٕ یِم أمِس منٛز چھِ یِم پَنٕنۍ یِم مسلز چھِ آسان، یہِ گٔے، یہِ چھِ أمِس زٮ۪و آسان، تہٕ یہِ چھُ أمِس حظ ہوٚٹ آسان۔ نستہِ کِنۍ چھُ یہِ شاہ کھالان یِتھ کٔنۍ، ٲس کِنۍ تہِ چھُ یہِ شاہ کھالان ییٚمہِ ۂٹۍ کہِ ذٔریعہٕ، چوٗنٛکہِ اِنسان چھُ آسان حظ شیٚنٛگِتھ۔ تہٕ یِتھَے کٔنۍ چھُ أمِس حظ یہِ شاہ چھُ یہِ کھالان، تہٕ یہِ شاہ ییٚلہِ چھُ یہِ کھالان، أمۍ سُنٛد دِل چھُ کٲم کَران، أمۍ سُنٛد یہِ حظ یِم لنٛگٕس چھِ کٲم کَران، دٮ۪ماغَس چھُ یہِ آکسیجن واتان، تہٕ دٮ۪ماغ چھُ بیٚہان نارمل پٲٹھۍ حظ کٲم کَرنہِ۔ تہٕ یہِ گوٚو اَکھ نارمل نِندرِ ہُنٛد یُس یہِ سٹیٹ چھِ آسان۔ وۄنۍ وٕچھِو تُہۍ کیٛاہ چھُ گژھان حظ کہِ کٲنٛسہِ اِنسانَس منٛز، ہر کٲنٛسہِ نہٕ، کٲنٛسہِ اِنسانَس منٛز، کٲنٛسہِ اِنسانَس منٛز چھُ گژھان حظ کہِ ییٚلہِ یہِ شۄنٛگان چھُ، أمۍ سٕنٛز یِم، وۄنۍ زَن چھِ یہِ زٮ۪و چھِ یا یہِ ہوٚٹ یُس چھُ، اگر تُہۍ وٕچھِو، تہٕ یِم چھِ یِم نَسہٕ یِم چھِ آسان یا مسلز یِم چھِ آسان، یِم چھِ زیادٕ پَہَن رِلیکس گژھان۔ یوٗتاہ رِلیکس گژھُن تہِ چھُنہٕ آسان حظ صحیح کینٛہہ، یِم چھِ زیادٕ رِلیکس گژھان۔ وۄنۍ کیٛاہ کیٛاہ وجہ آسہِ تۄہہِ، سُہ وَنہٕ بہٕ وٕنی حظ۔ تہٕ یِمو باقٕے الگ الگ وجوٗہاتو چھِ یِم رِلیکس گژھان۔ تہٕ ییٚلہِ رِلیکس گٔے، یُس یہِ شاہ، یہِ حظ یہِ اَندَر نِنُک یۄس یہِ وَتھ چھِ آسان، پیسیج یَتھ أسۍ وَنان چھِ، تہٕ یہِ اگر تُہۍ وٕچھِو حظ، یہِ چھِ نیرو گژھان، یعنی کہِ یہِ چھِ تنٛگ پَہَن گژھان۔ تُہۍ وٕچھِو یَتھ تہٕ یَتھ منٛز چھِ کَمپیرِزٕن، یَتھ منٛز چھِ یہِ، یۄس یہِ وَتھ وَتہِ ہٕنٛز چھِ، یہِ چھِ بالکل یَلہٕ، تہٕ یہِ شاہ چھِ أسۍ اَندَر نِوان، یہِ چھُ اَسہِ شاہ واتان حظ سانٮ۪ن پھیپھڑَن منٛز، یعنی کہِ لنٛگسَن منٛز، سٲنِس، کٲشِر پٲٹھۍ کیٛاہ چھِ، چھاتہِ منٛز۔ تہٕ یَتھ منٛز وٕچھِو تُہۍ، ییٚلہِ یہِ پیسیج یُس چھُ، ییٚلہِ یہِ وَتھ نیرو پَہَن گٔے، یہِ چھِ گژھان حظ، لۄکٕٹ گژھان یہِ وَتھ، تہٕ یہِ آکسیجن یُس أسۍ اَندَر چھِ نِوان، یہِ چھُنہٕ پوٗرٕ پٲٹھۍ سانٮ۪ن یِمَن لنٛگسَن منٛز گژھان کینٛہہ، سانہِ چھاتہِ منٛز چھُنہٕ گژھان کینٛہہ۔ تَمہِ سۭتۍ چھِ سٲنِس جسمس منٛز امہِ آکسیجنٕچ کٔمی گژھان۔ سٲنِس ذہنس منٛز چھِ امہِ آکسیجنٕچ کٔمی گژھان۔ ییٚلہِ سون ذہن چھُ وٕچھان حظ کہِ آکسیجن ہیوٚتُن کم گژھُن، تہٕ گژھان کیٛاہ چھُ کہِ یہِ سون ذہن چھُ اچانک حظ أمِس جسمس یہِ آگٲہی دِوان کہِ ہوا چھُنہٕ واتان پوٗرٕ کینٛہہ چٲنِس جسمس، تہٕ تَمہِ سۭتۍ چھُ حظ یہِ ہُش کٔرِتھ اچانک یہِ ذہن ہُشار گژھان تہٕ چھُ یہِ نفر تہِ اچانک ہُشار گژھان۔ تہٕ تۄہہِ آسہِ وٕچھمُت کہِ ییٚلہِ یہِ کھرٛۄکھ چھُ حظ ترٛاوان، تہٕ یہِ کھرٛۄکھ یۄس چھِ، یہِ کھرٛۄکھ چھِ اَوَے گژھان أمِس، کیٛازِکہِ یہِ وَتھ یۄس چھِ آسان، یہِ چھِ آسان تنٛگ گٔمٕژ۔ یِتھ کٔنۍ أسۍ بانسُری منٛز چھِ، اگر تُہۍ وٕچھِو، بانسُری ییٚلہِ أسۍ چھِ بجاوان حظ، تَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ آسان، تَپٲرۍ چھُ یہِ ہوا نیران، تہٕ تِمو لۄکٹیو گدیو منٛز ییٚلہِ یہِ ہوا چھُ نیران، تَتھ چھِ آواز گژھان۔ تہٕ یِتھَے کٔنۍ یُس یہِ نارمل اِنسان چھُ آسان، ییٚمہِ نارمل اِنسان سٕنٛز یہِ اَندَر ہوا نِنٕچ وَتھ چھِ آسان بَڑٕ نارمل، کھُلہٕ، تہٕ اس لیے چھَنہٕ آواز گژھان کینٛہہ، کھرٛۄکھ چھَنہٕ گژھان کینٛہہ۔ تہٕ وۄنۍ ییٚمِس اِنسانَس منٛز یہِ کھرٛۄکھ گژھِ، زانُن گژھِ کہِ یہِ ہوا اَندَر نِنٕچ وَتھ یۄس چھِ، یہِ چھِ تھوڑا سا گٔمٕژ حظ نیرو پَہَن، یعنی کہِ یہِ چھِ تھوڑا تنٛگ پَہَن گٔمٕژ، تہٕ تَمی تنٛگ وَتہِ کِنۍ یُس یہِ ہوا چھُ نیران، تہٕ اَتھ چھِ یہِ آواز گژھان، یَتھ أسۍ وَنان چھِ کھرٛۄکھ۔ راتَس چھُ یہِ اِنسان کم از کم 10 لَٹہِ، 12 لَٹہِ ہُشار گژھان، ییٚمہِ سۭتۍ أمِس یہِ ریسٹفُل نیٚنٛدٕر چھَنہٕ یِوان کینٛہہ۔ تہٕ وۄنۍ ییٚلہِ یہِ أمِس ریسٹفُل، کیٛازِکہِ أکِس اِنسانَس منٛز راتَس اَصٕل نیٚنٛدٕر کَرنہٕ چھُ ضروٗری کہِ أمِس گژھِ کم از کم 8 یا 9 گٲنٛٹہٕ بَڑٕ آرامٕچ نیٚنٛدٕر میلٕنۍ، یہِ گژھِ نہٕ ہُشار گژھُن کینٛہہ بار بار۔ مگر اَمہِ کھرٛۄکہِ کہِ ذٔریعہٕ چھُ یہِ بار بار حظ ہُشار گژھان۔ بار بار ہُشار گوٚو، نیٚنٛدٕر منٛز آو خلل، نیٚنٛدٕر گٔے نہٕ پوٗرٕ کینٛہہ۔ ییٚلہِ نیٚنٛدٕر پوٗرٕ گٔے نہٕ کینٛہہ، دۄہلہِ چھِ پَتہٕ أمِس اِنسانَس حظ، یہِ چھُ کامپنسیٹ کَران، یعنی کہِ یہِ چھُ پَتہٕ تٔمِس چھِ پَتہٕ سۄ نیٚنٛدٕر کھسان دۄہلہِ، چھُ یہِ دۄہلہِ آسان حظ شیٚنٛگِتھ۔ بیٚیہِ تہِ چھِ أمِس منٛز الگ الگ قٕسمٕکۍ سِمپٹم پٲدٕ گژھان۔ تَتھ منٛز گوٚو تھکاوٹ، تھکاوٹ چھِ أمِس واریاہ زیادٕ گژھان۔ کُنہِ وقتہٕ چھُ یہِ چِڑچِڑا تہِ گژھان حظ، اِرِٹیٹ چھُ گژھان، شرارت چھُس جلدی کھسان، ڈِپرٛٮ۪س تہِ چھُ آسان۔ بلکہِ اَسہِ چھِ کینٛہہ پیشنٹ یِوان حظ سانٮ۪ن کٕلِنِکَن منٛز حظ، یِم کہِ ڈِپرٛٮ۪شنہٕ کہِ وجہ سۭتۍ چھِ اَسہِ یِوان، یِمَن چھِ أسۍ اینٹی ڈِپرٛٮ۪سنٹ دِوان، دوا چھِکھ دِوان، تَمہِ سۭتۍ چھِ تھوڑا بہت فرق گژھان، زیادٕ فرق چھَنہٕ گژھان کینٛہہ۔ پَتہٕ چھِ أسۍ یِمَن پرٛژھان حظ، تُہۍ ما چھِو راتلہِ کھرٛۄکھ ترٛاوان؟ یا یِہِنٛدِس بٲژَس چھِ پرٛژھان، یہِ ما چھُ راتلہِ کھرٛۄکھ ترٛاوان؟ تِم چھِ وَنان، اَہَن حظ۔ چھِ أسۍ أمِس سوزان أکِس خاص قٕسمٕکۍ ڈاکٹرَس، یَتھ أسۍ وَنان چھِ حظ سلیپ سپیشلسٹ، یعنی یا سُہ چھُ آسان پلمونالجسٹ، سُہ چھُ عام طور پے چھاتہِ ہُنٛد ڈاکٹر آسان، تہٕ سُہ چھُ أمِس حظ اَکہِ خاص قٕسمُک اَکھ ٹیسٹ کران۔ تہٕ سُہ ٹیسٹ چھُ آسان، سُہ چھُ أمِس مِشیٖن دِوان یا چھِس گرِ خٲطرٕ سۄ مِشیٖن دِوان، تہٕ تَمہِ مِشیٖن سۭتۍ چھِ أمِس رِکارڈِنٛگ گژھان حظ۔ تہٕ سُہ رِکارڈِنٛگ چھُ پَتہٕ ڈاکٹر وٕچھان۔ کُنہِ وقتہٕ چھِ أمِس ویٖڈیو تہِ یِوان تھاونہٕ کہِ یہِ ما چھُ اچانک ہُشار گژھان۔ تہٕ یِمو ٹیسٹو کہِ ذٔریعہٕ چھُ حظ یہِ کنفٲرم گژھان کہِ اہن حظ، یہِ چھُ راتلہِ بار بار ہُشار گژھان اَمی سلیپ ایپنیا کہِ وجہ سۭتۍ۔ تہٕ چھُ أمِس یِوان یہِ ڈایگنوز کرنہٕ، یہِ سلیپ ایپنیا۔ تہٕ ییٚلہِ یہِ ڈایگنوز چھُ گژھان حظ، تَمہِ پَتہٕ چھُ أمِس علاج شروٗع گژھان۔ سلیپ ایپنیَس چھِ الگ الگ قٕسمٕکۍ علاج آسان، مگر اَمہِ برونٛہہ وَنہٕ بہٕ کہِ وجہ کیٛاہ چھُ آسان، کیٛازِ چھُ کٲنٛسہِ اِنسانَس منٛز سلیپ ایپنیا گژھان تہٕ کیٛازِ چھُنہٕ کٲنٛسہِ منٛز گژھان۔ عام طور پے چھُ آمُت وٕچھنہٕ کہِ یُس یہِ اوبیسِٹی، یعنی کہِ ویٚچھر یُس چھُ حظ، ییٚلہِ اَسہِ منٛز یہِ ویٚچھر چھُ گژھان، تَمہِ سۭتۍ چھُ سانہِ گردن منٛز تہِ یہِ چرٕب زیادٕ بڑان، تہٕ اَمہِ چرٕب زیادٕ بڑنہٕ کہِ وجہ سۭتۍ چھُ یِم اَمہِ گردن ہٕنٛدۍ مسلز چھِ آسان، زٮ۪و چھِ آسان، یہِ پٔتۍ کِنۍ یہِ حظ یہِ ٲسُک یِم یہِ مسل چھِ آسان، تہٕ یِم چھِ راتلہِ رِلیکس روزان، یا اَمہِ سۭتۍ چھِ یہِ یۄس یہِ گیپ چھِ آسان سٲنِس یَتھ فُڈ پایپَس منٛز یا یَتھ أسۍ وَنان چھِ حظ نیزل پیسیجز، یَپٲرۍ کہِ یہِ ہوا چھِ أسۍ اَندَر نِوان، تہٕ یہِ گیپ چھِ نیرو گژھان، ییٚمہِ سۭتۍ کہِ یہِ کھرٛۄکھ چھِ گژھان یا سلیپ ایپنیا چھُ گژھان۔ کُنہِ وقتہٕ چھُ یہِ تہِ آسان حظ، ضروٗری چھُنہٕ کہِ ویٚٹھِس اِنسانسٕے منٛز گژھِ یہِ سلیپ ایپنیا۔ کینٛہہ لُکھ چھِ آسان، تِم چھِ آسان حظ، قۄدرٔتی طور پے چھُ تِہُنٛد سٹرکچر آسان، تِم چھِ نِکۍ آسان، وزن چھُکھ نہٕ تیوٗت آسان کینٛہہ، مگر تِمن منٛز تہِ چھُ جِنیٹِکلی آسان حظ یِم أمۍ سٕنٛز یِم گردنٕکۍ یِم مسلز چھِ آسان، ٲسٕکۍ یِم مسلز، یِم چھِ راتلہِ رِلیکس گژھان۔ یا کٲنٛسہِ منٛز چھُ، یَتھ أسۍ کٲشِرۍ پٲٹھۍ آسہِ تۄہہِ بوٗزمُت حظ، تہٕ دَپان چھِ پَرماز چھِ أسۍ وَنان۔ کُنہِ اِنسانَس منٛز چھِ، ییٚلہِ سُہ شۄنٛگان چھُ، تٔمِس چھِ زٮ۪و حظ زیادٕ پَتھ کُن روزان، تہٕ تِمو چیٖزو سۭتۍ چھُ گژھان۔ یا کٲنٛسہِ منٛز چھُ زُکام، نٔزلہٕ آسان، ٹانسل آسان، بیٛاکھ چھُ آسان، تَتھ چھِ وَنان حظ ایڈِنویِڈز، تِمو چیٖزو۔ چیٖزو کہِ وجہ سۭتۍ چھِ یہِ وَتھ حظ تنٛگ پَہَن گژھان تہٕ ہوا چھُنہٕ، آکسیجن چھُنہٕ پوٗرٕ پٲٹھۍ سٲنِس جسمَس منٛز اَژان کینٛہہ۔ یِمَن چھِ وَنان اوبسٹرکٹِو سلیپ ایپنیا۔ تہٕ سُہ ہیٚکہِ تُہُنٛد ڈاکٹرٕے ؤنِتھ تِمو ٹیسٹ کہِ ذٔریعہٕ۔ تُہُنٛد سُہ ڈاکٹر یُس چھُ، سُہ چھُ پوٗرٕ پٲٹھۍ حظ تۄہہِ ایٚگزامِن کران، تُہٕنٛدِس ٲسَس منٛز نَستہِ تہِ وٕچھان پوٗرٕ پٲٹھۍ تہٕ وٕچھان چھِ اَتہِ یہِ ما چھِ، اَمہِ کہِ وجہ سۭتۍ ما چھُ یہِ کھرٛۄکھ کھسان وسان تہٕ پَتہٕ یہِ سلیپ ایپنیا گژھان۔ بیٚیہِ قٕسمُک سلیپ ایپنیا چھُ آسان، یَتھ أسۍ وَنان چھِ حظ سینٹرل سلیپ ایپنیا۔ سُہ سلیپ ایپنیا یُس چھُ، سُہ چھُ سانہِ ذہنہٕ پٮ۪ٹھ وۄتھان۔ راتَس ییٚلہِ أسۍ شۄنٛگِتھ چھِ آسان، ییٚلہِ یہِ سون یُس یہِ چھٲتۍ چھِ حظ، یہِ چھِ حرکت کران، کٲم کران، تہٕ یہِ سورُے میسیج یُس چھُ سانہِ ذہنہٕ پٮ۪ٹھَے وۄتھان۔ جیسے کہِ کٲنٛسہِ منٛز اگر آسہِ سٹروک گوٚمُت حظ، تَمہِ سۭتۍ چھُ تٔمِس دٮ۪ماغ کمزور گژھان، یا کٲنٛسہِ منٛز کانٛہہ دوا چھِ اِنسان کھٮ۪وان، دَگہِ ہِنٛدۍ دوا، یِمَن ٲفیٖن ہِنٛدۍ دوا چھِ آسان، یا سیڈیٹِو یَتھ أسۍ وَنان چھِ حظ، اکثر چھِ لُکھ یہِ ایلپریکس ہیوٗ، یِم ہی دوا کھٮ۪وان، تَمہِ سۭتۍ تہِ چھُ یُس یہِ ذہن چھُ، یہِ چھُ تھوڑا سا بے حٮ۪س گژھان، ییٚمہِ سۭتۍ کہِ یہِ پَنٕنۍ کٲم راتلہِ پوٗرٕ پٲٹھۍ چھُنہٕ ہٮ۪کان کٔرِتھ کینٛہہ، تہٕ تَمہِ سۭتۍ تہِ چھِ أمِس حظ یہِ کھرٛۄکھ گژھان یا یہِ سلیپ ایپنیا گژھان۔ بٕڑٕ شخصَس منٛز، چوٗنٛکہِ أمِس منٛز چھُ ہٮ۪وان یہِ دٮ۪ماغ کمزور پَہَن گژھُن، تٔمِس منٛز تہِ چھُ یہِ حظ یہِ سینٹرل سلیپ ایپنیا ہٮ۪کان گٔژھِتھ یا اوبسٹرکٹِو سلیپ ایپنیا تہِ ہٮ۪کان گٔژھِتھ۔ کُنہِ وقتہٕ یُس اِنسان سِگریٹ چھُ چٮ۪وان، وقتہٕ چھُ وراثتی آسان کٲنٛسہِ منٛز، یا شراب چیٚیہِ کانٛہہ، تٔمِس منٛز تہِ چھِ ہٮ۪کان حظ یِم مسل زیادٕ پَہَن رِلیکس گٔژھِتھ راتَس، تہٕ گژھان چھُ حظ یہِ سلیپ ایپنیا۔ تہٕ وۄنۍ تہِ چھےٚ تۄہہِ پَے کہِ سلیپ ایپنیا چھُ، اگر یِتھَے کٔنۍ تۄہہِ باسہِ کہِ تُہٕنٛدِس گَرَس منٛز یُس یہِ بُزرگ چھُ، أمِس تھٲوِو نظر، وٕچھِو کھرٛۄکھ ما چھُ راتلہِ ترٛاوان، ہُشار ما چھُ اچانک گژھان حظ۔ یہِ تہِ چھُ آمُت وٕچھنہٕ کینٛہَن لُکَن منٛز کہِ تِمَن ہیٚکہِ سلیپ ایپنیا ٲسِتھ کھرٛۄکھ ترٛاونہٕ روٚستُے۔ کٲنٛسہِ نفرَس پرٛژھِو تُہۍ، تُہۍ ما حظ چھِو کھرٛۄکھ ترٛاوان؟ سُہ وَنہِ، نہ حظ، بہٕ چھُس نہٕ ترٛاوان کینٛہہ۔ باقٕے بٲژ تہِ وَنَن، نہ حظ، یہِ چھُنہٕ کھرٛۄکھ ترٛاوان کینٛہہ۔ مگر توتہِ باسہِ تۄہہِ کہِ دۄہلہِ چھِ أمِس واریاہ زیادٕ نِندٕر کھسان، تھکاوٹ چھَس آسان۔ تِتھٮ۪ن کینٛہَن لُکَن منٛز تہِ چھُ ضروٗری یہِ ٹیسٹ کَرُن حظ تہٕ وٕچھُن کہِ سلیپ ایپنیا ما چھُ۔ اَسہِ چھِ واریاہ پیشَنٹ یِوان حظ، یِم نہٕ کھرٛۄکھ چھِ ترٛاوان، مگر تِمَن منٛز چھُ توتہِ یہِ سلیپ ایپنیا آسان۔ تہٕ یہِ ٹیسٹٕے ہیٚکہِ ؤنِتھ، ڈاکٹرٕے چھُ اَکھ سُہ شخص یُس ؤنِتھ ہیٚکہِ کہِ اہن حظ، أمِس شخصَس منٛز حظ چھُ سلیپ ایپنیا۔ تہٕ ییٚلہِ تہِ أمِس یہِ پرٛوٗو گوٚو، ڈایگنوز گوٚو، تہٕ یہِ ڈاکٹر چھُ حظ أمِس الگ الگ چیٖزو کہِ ذٔریعہٕ اَتھ سلیپ ایپنیَس بیٚہان علاج کرنہِ۔ تَتھ منٛز گوٚو، واریاہ پھِرِ چھِ أمِس اَکھ مِشیٖن یِوان دِنہٕ حظ۔ تہٕ یہِ مِشیٖن چھُ یہِ راتَس اَتھ پنٛنِس یِتھ کٔنۍ ماسک چھِ تھاوان حظ، تَتہِ ماسکٕکۍ پٲٹھۍ چھِ یہِ مِشیٖن تھاوان حظ پنٛنِس نستہِ یا ٲسَس پٮ۪ٹھ۔ مِشیٖن چھِ أمِس ہوا دِوان، اَتھ ہواہَس چھُ آسان تھوڑا سا پریشر ہیوٗ، تاکہِ یہِ ہوا أمِس اَکہِ تھوڑا بہت فورسہٕ سۭتۍ اَندَر گژھِ، تاکہِ ذہنَس منٛز واتہِ ہوا۔ ییٚلہِ یہِ آکسیجن چھُ پوٗرٕ پٲٹھۍ ذہنَس کُن واتان، تہٕ یہِ ذہن چھُنہٕ ہُشار گژھان اچانک کینٛہہ، أمۍ سُنٛد دٮ۪ماغ چھُنہٕ اچانک ہُشار گژھان کینٛہہ، تہٕ یہِ چھُ کنٹِنیوسلی یہِ آکسیجن أمِس حظ أکِس اَصٕل سپیٖڈِ منٛز چالوٗ روزان، تہٕ تَمہِ سۭتۍ چھِ أمِس یہِ رٲتۍ راتَس نِندٕر یِوان، چھُ یہِ 8 یا 9 گٲنٛٹَن بَڑٕ آرام سان حظ شۄنٛگان۔ أمۍ سُنٛد جسم تہِ چھُ بَڑٕ آرام سان پَنٕنۍ کٲم کران راتَس، تہٕ ییٚلہِ یہِ صُبحَس چھُ وۄتھان، یہِ چھُ بَڑٕ فرٛٮ۪ش آسان، تہٕ یہِ چھُ الٲرٹ روزان دۄہلہِ۔ بلکہِ أسۍ چھِ وٕچھان حظ پنٛنٮ۪ن کلِنِکَن منٛز، یِمَن لُکَن منٛز یہِ سلیپ ایپنیا کہِ وجہ سۭتۍ چھُ یہِ ڈِپریشن آسان، چِڑچِڑاپن، تِہنٛزِ پٔرسنیلٹی منٛز تہِ چھُ حظ تبدیٖلی یِوان۔ یِم چھِ خۄش روزان، کُنہِ ساتہٕ چھُنہٕ یِمن اینٹی ڈِپریسنٕچ یا اَمہِ ڈِپریشنہٕ کہِ دَوہٕچ تہِ ضوٚرَتھ پٮ۪وان حظ کینٛہہ، کیٛازِکہِ یِمن یُس یہِ ڈِپریشن چھُ آسان، یہِ سیوٚد سیوٚد ڈِپریشن، یہِ چھُ بِذٲتی آسان حظ اَمہِ سلیپ ایپنیا سۭتۍ آمُت۔ تہٕ وۄنۍ یہِ تہٕ یہِ سورُے چیٖز ہٮ۪کو نہٕ أسۍ پانَے ڈایگنوز کٔرِتھ کینٛہہ، پنٛنِس پانَس منٛز یا پنٛنِس عیالَس منٛز۔ یِم چیٖز چھِ سٲری گژھان حظ ڈایگنوز أکِس ڈاکٹر سٕنٛدِ سۭتۍ۔ اگر تۄہہِ چھُ باسان کہِ تُہٕنٛدِس گَرَس منٛز چھُ یُتھ کانٛہہ بٲژ، مہربٲنی کٔرِتھ گۄڈٕنیتھٕے کٔرِو پنٛنِس ڈاکٹرَس سۭتۍ کَتھ، تہٕ سُہ ڈاکٹر ہیٚکہِ حظ تۄہہِ ریفر کٔرِتھ أکِس پُلمونالجسٹ، یَتھ أسۍ وَنان چھِ، یُس چھاتہِ ہُنٛد ڈاکٹر چھُ آسان، یا تہٕ سُے وَنہِ تۄہہِ کہِ کٔمِس نِش چھُ گژھُن۔ تِمَے ہٮ۪کَن تۄہہِ یہِ ٹیسٹ کٔرِتھ، تہٕ ٹیسٹ پَتَے نَنہِ کہِ واقعی چھا یہِ سلیپ ایپنیا کِنہٕ نہ، تہٕ تَمہِ پَتہٕ ہٮ۪کَن تۄہہِ تِم حظ اَمیُک علاج کٔرِتھ۔ وۄنۍ یہِ مِشیٖنٕے یٲژ چھَنہٕ یِوان دِنہٕ کینٛہہ، مگر گۄڈٕ چھُ ژھانٛڈُن کہِ وجہ کیٛاہ چھُ۔ ییٚمِس اِنسانَس منٛز یہِ پَر ماز ہیوٗ آسہِ، کُنہِ وقتہٕ چھِ تٔمِس اَکھ معموٗلی سرجری کَران یہِ حظ یہِ ENT specialist, تہٕ تَمہِ معموٗلی سرجری سۭتۍ چھُ أمِس یۄس یہِ وَتھ چھِ آسان، یہِ چھِ کٕلیر ہِش گژھان، تہٕ ہوا چھُ واتان جسمَس منٛز نارمل پٲٹھۍ۔ یا بیٚیہِ چھُ تۄہہِ دِوان ڈاکٹر حظ، یَتھ أسۍ وَنان چھِ لایف سٹایل چینجز، یعنی کہِ تۄہہِ چھُ سُہ وَنان پنٛنِس پانَس منٛز أنِو تبدیٖلی، پنٛنٮ۪ن ہیبِٹَن منٛز أنِو تبدیٖلی۔ تَتھ منٛز گوٚو ساروی کھۄتہٕ بوٚڑ، سُہ وَنہِ تۄہہِ کہِ وزن کٔرِو کم۔ ایٚکزرسایز کٔرِو، کم کھیٚیِو، بتہٕ کٔرِو کم، سبزی کھیٚیِو۔ ییٚلہِ تۄہہِ وزن چھُ کم گژھان حظ، وزن کم گژھنہٕ کہِ وجہ سۭتۍ چھِ ہٮ۪کان یہِ وتھ یۄس چھِ، یہِ چھِ یَلہٕ پہن گژھان تہٕ یہِ سلیپ ایپنیا چھُ ہٮ۪کان کم گٔژھِتھ۔ یہِ ڈایٹ کھیوٚن ٹایمَس پٮ۪ٹھ، یا بیٚیہِ چھُ آمُت وٕچھنہٕ حظ، چوٗنٛکہِ أسۍ چھِ کٲشِرۍ، اَسہِ چھُ عادت، تۄہہِ وٕچھمُت آسہِ، أسۍ چھِ بَڑٕ ژیٖرۍ حظ شامُک بَتہٕ کھٮ۪وان، 9 بَجہِ کھٮ۪مو بَتہٕ، 10 بَجہِ کھٮ۪مو، تَمہِ پَتہٕ چھِ أسۍ أڑِ گٲنٛٹہٕ یا گٲنٛٹہٕ پَتَے چھِ أسۍ شۄنٛگان۔ تہٕ اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚلہِ أسۍ بَتہٕ کھٮ۪تھٕے سُلی چھِ شۄنٛگان، اَمہِ سۭتۍ چھُ اَسہِ حظ سٲنِس میٛادَس پٮ۪ٹھ آسان وٕنہِ کھٮ۪نٕے، چھُ ایسِڈ آسان درٛامُت۔ ییٚلہِ یہِ ایسِڈ چھُ کُنہِ ساتہٕ، یہِ چھُ ۂٹِس کُن کُنہِ ساتہٕ کھسان، تہٕ اَمہِ سۭتۍ چھِ حظ تھوڑا بہت اِنفلیمیشن گژھان تہٕ تھوڑا سا وَرُم ہیوٗ کھسان، ہُہ چھُ اِرِٹیٹ گژھان یہِ سون ہوٚٹ، تہٕ تَمہِ اِرِٹیشنہٕ کہِ وجہ سۭتۍ تہِ چھُ ہٮ۪کان یہِ سلیپ ایپنیا۔ تہٕ یِم ہیبِٹس چھِ حظ بدلاوٕنۍ، کوٗشِش گژھِ کَرُن شامُک بَتہٕ سُلہِ سُلہِ کھیوٚن 8 بَجہِ کُن، تَمہِ پَتہٕ 2 یا 3 گٲنٛٹہٕ کم از کم تھاوٕنۍ نیٚنٛدرِ تہٕ بَتَس منٛز۔ 8 بَجہِ تۄہہِ بَتہٕ کھیوٚو تہٕ تَمہِ پَتہٕ ہیٚکِو تُہۍ شۄنٛگِتھ 10 بَجہِ یا 11 بَجہِ یا 7 بَجہِ بَتہٕ کھیٚیِو، تَمہِ پَتہٕ 10 بَجہِ شۄنٛگِو تُہۍ۔ تہٕ یہِ گیپ ہیٚکِو تُہۍ تھٲوِتھ، ییٚمہِ سۭتۍ کہِ یہِ حظ یہِ میٛادٕ تہِ تُہُنٛد ٹھیٖک روزِ تہٕ یہِ ہوٚٹ یُس چھُ، یہِ تہِ ٹھیٖک روزِ حظ۔ تُہۍ اگر کینٛہہ نیٚنٛدرِ ہِنٛدۍ دوا چھِو کھٮ۪وان تہٕ سلیپ ایپنیا آسہِ، تَمہِ وقتہٕ چھِنہٕ أسۍ یِم نیٚنٛدرِ ہِنٛدۍ دوا دِوان کینٛہہ، تَتھ چھِ بیٚیہِ قٕسمٕکۍ دوا دِوان۔ اگر ڈِپریشن تہِ آسہِ، تَتھ تہِ چھِ أسۍ تِم دوا دِوان، ییٚمہِ سۭتۍ کہِ تھکاوٹ زیادٕ گژھِ نہٕ کینٛہہ۔ تہٕ یہِ دوا بدلاوُن، یہِ تہِ ہیٚکہِ تۄہہِ پَنُن ڈاکٹرٕے حظ ؤنِتھ۔ ایٚکسرسایز، یۄس کہِ مےٚ ؤنۍ تۄہہِ حظ، ییٚلہِ تہِ تُہۍ ایٚکٹِو چھِو روزان، وزن تہِ گژھِ تَمہِ سۭتۍ کم، تہٕ مگر تَمہِ سۭتۍ تہِ چھِ ہٮ۪کان سانہِ جسمٕکۍ یِم مسلز یِم چھِ، یِم چھِ ٹایٹ روزان حظ، بَڑٕ یِہُنٛد ٹون یُس چھُ، چھُ واریاہ اَصٕل روزان، ییٚمہِ سۭتۍ کہِ پَتہٕ سون شاہ کھالُن والُن یُس چھُ، یہِ چھُ آرام دہ گژھان۔ تہِ سلیپ ایپنیا اگر آسہِ حظ یِمَن، اگر تُہۍ وٕچھِو، صُبحَس چھِ یِم اکثر کَمپلین کران کہِ مےٚ حظ چھُ، ٲس چھُ مےٚ خۄشِک گژھان۔ کٲشِرۍ چھِ اکثر وَنان، ٲس حظ چھُم خۄشِک گژھان۔ تہٕ اگر یِم کینٛہہ کَمپلین آسَن، تہٕ پنٛنِس ڈاکٹر صٲبَس سۭتۍ کَتھ کَرُن چھُ حظ واریاہ ضروٗری۔ یِتھ کٔنۍ باقیَن بٮ۪مارٮ۪ن علاج چھُ حظ، یِتھَے کٔنۍ چھُ سلیپ ایپنیَس تہِ علاج، اَتھ ہٮ۪کو علاج کٔرِتھ تہٕ اَکھ اِنسان ہیٚکہِ خۄشحال زِندگی گُزٲرِتھ۔ یَتھ ویٖڈیو کہِ تَلہٕ کَنۍ چھُ مےٚ حظ اَکھ لِنک تھٲومٕژ اَمہِ آرٹِکَلٕچ، تُہۍ ہیٚکِو تَتھ پٮ۪ٹھ گٔژھِتھ تہٕ پوٗرٕ وٕچھِتھ کہِ یہِ سلیپ ایپنیا گوٚو کیٛاہ، یِتھ کٔنۍ چھِ اَمیُک یہِ حظ علاج یِوان کَرنہٕ۔ تہٕ وۄنۍ گوٚو پانَے علاج ہیٚکِو نہٕ کٔرِتھ کینٛہہ، ڈاکٹرسٕے سۭتۍ کٔرِو کَتھ۔ تہٕ چلو، پَنُن خیال تھٲوِو، سبسکرایب کٔرِو سٲنِس فیس بُک تہٕ اِنسٹاگرٛامَس کٔرِو فالو۔ خدا حافظ۔